عزیز طلبہ، مرفوعات کٔرۍ أسۍ مکمل، وۄنۍ پَرو أسۍ منصوبات۔ یعنی تِم اسما یِمن زَن یِوان چھِ زبر، لاسٹس کیٛاہ چھِ یِوان؟ زبر۔ یِم چھِ منصوباتن منٛز شُمار یِوان کرنہٕ۔ یعنی نصب یَتھ پٮ۪ٹھ آسہِ، تَتھ چھِ وَنان أسۍ منصوب۔ لہذا منصوبات چھِ چوٗنٛکہِ 12، یِمو بَہو منٛز چھِ اَسہِ آز شروٗعات گۄڈٕنیُک اکھ پَرُن، تَتھ چھِ وَنان مفعولِ مطلق۔ کیٛاہ چھِ وَنان؟ مفعولِ مطلق۔ مفعولِ مطلق کَتھ چھِ أسۍ وَنان؟ مفعولِ مطلق چھِ وَنان تَتھ مصدرَس۔ مفعولِ مطلق چھِ وَنان تَتھ مصدرَس یُس ہم لفظ یا ہم معنی فعل آسان چھُ، جو ہم لفظ اور ہم معنی فعل ہو۔ یہِ چھُ فعلس ہیوٗ برابر آسان، لفظ تہِ معنی تہِ چھُ برابر فعلس ہیوٗ آسان۔ تہٕ یہِ چھُ فعل پتہٕ یِوان۔ کَمہِ پتہٕ یِوان؟ فعل پتہٕ۔ فعل کے بعد آتا ہے، بعد آتا ہے۔ سمجھ آوا؟ یہِ گوٚو مفعول مطلق، یعنی سُہ مصدر یُس زن ہم لفظ ہیوٗ آسہِ، ہم معنی آسہِ، یہِ چھُ یِوان کَمہِ پتہٕ؟ فعل پتہٕ۔ سمجھ آوا؟ یہِ کَمہِ پتہٕ چھُ یِوان؟ فعل پتہٕ۔ مثال کے طور پر أسۍ لیکھو ییٚتھس ضربت ضربا۔ ضربت ضربا۔ ضربت ضربا یا قعدت، قعدت جلوسا۔ قعدت جلوسا۔ یِم چھِ اَمِکۍ مثال زٕ۔ یعنی چوٗنٛکہِ ضربت، ضرب یِتھ پٲٹھۍ فعل چھُ، تِتھَے پٲٹھۍ چھُ ضربا۔ وۄنۍ گوٚو چوٗنٛکہِ یہِ چھُ مصدر، یہِ چھُ فعل، لہذا فعل پتہٕ ییٚلہِ یِوان چھُ، اَتھ چھِ أسۍ وَنان یہِ ہسا گوٚو مفعولِ مطلق۔ کیٛاہ چھِ وَنان؟ یہِ ہسا گوٚو مفعولِ۔ یہِ چھِ ترٛٮ۪ن چیٖزَن ہٕنٛدِ خٲطرٕ استعمال کران۔ اَکھ گوٚو تاکیٖد۔ شاباش، کَمہِ موٗجوٗب؟ تاکیٖد موٗجوٗب۔ جیسے ضربت ضربا، میں نے مار ماری، میں نے مار ماری، یعنی شدت، تاکیٖد یَتھ منٛز یی۔ تاکیٖد مطلب گوٚو یَتھ منٛز سٹرس آسہِ، زور آسہِ، تَمہِ خٲطرٕ چھِ أسۍ استعمال کران مفعولِ مطلق۔ سمجھ آوا؟ تَمہِ خٲطرٕ چھِ استعمال کران کُس؟ مفعولِ مطلق۔ دوٚیِم، کامہِ ہٕنٛز نوعیت بیان کرنہٕ خٲطرٕ۔ کام کی نوعیت بیان کرنے کے لیے آتا ہے۔ کامہِ ہٕنٛز نوعیت بیان کرنہٕ خٲطرٕ، جیسے جلست جلسة القاری، جلست جلسة القاری، جلست جلسة القاری۔ بہٕ ہسا بیوٗٹھُس یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ کُس چھُ بیٚہوان؟ قٲری بیٚہوان۔ میں، مترجم، قاری کی طرح بیٹھا۔ میں قاری کی طرح بیٹھا۔ سمجھ آوا؟ یہِ گوٚو دوٚیِم۔ ترٛیٚیِم چھُ کامہِ ہُنٛد تعداد بیان کرنہٕ خٲطرٕ۔ شاباش، کَمہِ خٲطرٕ؟ کامہِ ہُنٛد تعداد بیان کرنہٕ خٲطرٕ۔ تعداد بیان کرنہٕ خٲطرٕ یِوان۔ کامہِ ہُنٛد تعداد یِوان کیٛاہ کرنہٕ؟ بیان۔ جیسے جلست جلسة۔ اَمِچ مثال دِمو أسۍ ییٚتھس۔ جلست جلسة۔ جلست جلسة۔ بہٕ ہسا بیوٗٹھُس اَکی لَٹہِ۔ بہٕ ہسا بیوٗٹھُس اَکی لَٹہِ۔ گوٚو، ترٛٮ۪ن چیٖزن ہٕنٛدِ خٲطرٕ چھِ أسۍ مفعولِ مطلق استعمال کران۔ مفعولِ مطلق کَتھ چھِ أسۍ وَنان؟ سُہ مصدر یُس زن برابر ہم لفظ یا ہم معنی آسہِ فعلس ہیوٗ اور فعلس پتہٕ استعمال کرو۔ یہِ چھِ أسۍ کران ترٛٮ۪ن چیٖزن خٲطرٕ، یا تٲکیٖد خٲطرٕ استعمال، یا تٲکیٖد مطلب گوٚو سٹرس، زور ییٚلہِ دیُن آسہِ اَسہِ، سمجھ آوا؟ یا کامہِ ہٕنٛز نوعیت، کامہِ ہٕنٛز نوعیت، طریٖقہٕ، طریٖقہ کار یُس زن کامہِ ہُنٛد چھُ، سُہ بیان کرنہٕ خٲطرٕ۔ اور یا آز چھِ أسۍ کران کامہِ ہُنٛد تعداد بیان کرنہٕ خٲطرٕ۔ جیسے بہٕ ہسا بیوٗٹھُس، جلسہٕ منٛز بہٕ ہسا بیوٗٹھُس، بہٕ ہسا بیوٗٹھُس۔ مگر کۭتِس کالس؟ اَکہِ لٹہِ۔ کٔژِ لٹہِ؟ اَکہِ لٹہِ۔ لہذا یِم چیٖز چھِ یاد تھاوٕنۍ اَتھ منٛز مفعول مطلقس متعلق۔ اور یُس زن تۄہہِ کتھ چھِ تھاوٕنۍ، سُہ گوٚو یہِ کہِ مفعول مطلق یُس زن چھُ، یَتھ چھِ یِوان لاسٹس زبر۔ یہِ چھُ جلسةً چھُنہ، یہِ چھِ لاسٹس دو زبر، یَتھ تہِ چھِ ییٚتھس زبر۔ جلسةً، ییٚتھس تہِ کیٛاہ چھُس؟ زبر۔ یِتھَے پٲٹھۍ چھُ ضربت ضرباً، یَتھ کیٛاہ چھُ لاسٹس؟ زبر۔ سمجھ آوا؟ گوٚو یہِ چھُ منصوٗباتو منٛز گۄڈٕنیُک منصوٗب، یَتھ وَنان چھِ مفعول مطلق۔ مفعول مطلق کَتھ وَنان؟ شاباش۔ سُہ مصدر یُس زن ہم لفظ یا ہم معنی برابر تیُتھُے آسہِ، یِتھ پٲٹھۍ فعل آسان چھُ، فعلس پٮ۪ٹھ چھِ أسۍ اَنان تاکہِ اَتھ منٛز کَرو أسۍ سٹرس پٲدٕ۔ اَتھ منٛز کَرو أسۍ سٹرس پٲدٕ، زور دِمو أسۍ۔ سمجھ آوا؟ یِتھ پٲٹھۍ کامہِ ہُنٛد تعداد بیان کرنہٕ خٲطرٕ لگان، یا کامہِ ہٕنٛز نوعیت بیان کرنہٕ خٲطرٕ لگان، یا یہِ چھُ لگان اَسہِ، شاباش، کَتھ؟ کامہِ ہُنٛد تعداد بیان کرنہٕ خٲطرٕ۔ یِمن ترٛٮ۪ن چیٖزن ہٕنٛدِ خٲطرٕ چھِ أسۍ مفعول مطلق لگان۔ اور یہِ مفعول مطلق چھُ منصوٗباتو منٛز۔ منصوٗبات چھِ وَنان تَتھ، اور مفعول مطلق گوٚو منصوٗب، یعنی تَتھ چھِ وَنان أسۍ منصوٗب، یَتھ پٮ۪ٹھ زَن نصب لفظس پٮ۪ٹھ یی۔ نصب چھِ وَنان زبرِ، گوٚو یَتھ لفظس پٮ۪ٹھ زبر یی، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو منصوٗب، نصب یی، تَتھ چھِ وَنان منصوٗب۔ اور تِموٕے منصوٗباتو منٛز چھُ گۄڈٕنیُک منصوٗب، شاباش، کیٛاہ؟ مفعول مطلق، مفعول مطلق۔ لہذا تۄہہِ آسہِ سمجھ آمُت، انشاءاللہ۔ یہِ اوس گۄڈٕنیُک منصوٗباتو منٛز گۄڈٕنیُک منصوٗب، مفعول مطلق۔ انشاءاللہ نیکسٹ کلاسس منٛز کرو باقین ہُنٛد تذکرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔